رۄبس سۭتۍ خیانت کرٕنۍ کیٛاہ گٔے؟ رۄبس سۭتۍ خیانت کرٕنۍ گٔے، یہِ حُکم دیُت ذاتِ پاکِ حضرت اللہ، ییٚمیُک عہد اللہ تعالیٰ ہن تۄہہِ تہٕ مےٚ ہیوٚت۔ سُہ عہد چھُ سارنٕے تۄہہِ یاد۔ رۄبن کیٛاہ ووٚن اَسہِ عالمِ ارواحس منٛز؟ رۄبن ووٚن، "الست بربکم؟" کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب؟ اَسہِ چھُ ساروٕے عہد دیُتمُت رۄبس، وعدٕ دیُتمُت رۄبس۔ قالوا بلیٰ، ژٕے چھُکھ سون رۄب۔ ییٚلہِ اَسہِ عہد چھُ رب العالمینس دیُتمُت، یہِ چھُنہٕ شایان رۄب ترٛٲوِتھ دِوٮ۪کھ ژٕ کٲنٛسہِ غٲرس ناد، رۄب ترٛٲوِتھ ژھانٛڈٮ۪کھ ژٕ غٲرس نِش امانت، رۄب ترٛٲوِتھ ژھانٛڈٮ۪کھ ژٕ غٲرس نِش پنٕنۍ حاجات، رۄب ترٛٲوِتھ ژھانٛڈٮ۪کھ ژٕ غٲرس نِش اولاد، رۄب ترٛٲوِتھ کرٮ۪کھ ژٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ نذر و نیاز، رۄب ترٛٲوِتھ کرٮ۪کھ ژٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ ذبح۔ یہِ چھُنہٕ جٲیز۔ اَسہِ چھُ رۄبس وعدٕ دیُتمُت، قالوا بلیٰ، ژٕے چھُکھ سون پروردگار، ژٕے چھُکھ سون خالقِ برحق تہٕ مالکِ برحق، ژٕے چھُکھ رۄب سون۔ رۄبس سۭتۍ خیانت کرٕنۍ گٔے اگر أسۍ اتھ وعدس منٛز خیانت۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم، بعد أعوذ بالله من الشيطان الرجيم: إن الله يأمركم أن تؤدوا الأمانات إلى أهلها، وإذا حكمتم بين الناس أن تحكموا بالعدل، إن الله نعم ما يعظكم به، إن الله نعم ما يعظكم به، إن الله كان سميعا بصيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. پزِ اُمتُک غمخوار محمد، مرسلینن ہُنٛد سردار محمد۔ پزِ اُمتُک غمخوار محمد، کران شکم سیر تِم یتیمن، کران شکم سیر تِم یتیمن، پانہٕ روزان روزدار محمد، مرسلینن سردار محمد۔ اُمتُک مغفرت منگان ذاتس، اُمتُک مغفرت منگان ذاتس، ودِ ودِ کران زار پار محمد، مرسلینن سردار محمد۔ ووٚن ابو جہلن معجزہ ہٲیِو۔ ووٚن ابو جہلن معجزہ ہٲیِو۔ زوٗنہِ گوٚو کران پار محمد، مرسلینن سردار محمد۔ خۄش بخت چھِ کۭتۍ صحابی، خۄش بخت صحابی۔ چھُکھ جگری یار محمد۔ مرسلینن سردار محمد۔ تمنا کران یا رب چھُ شٲہِد۔ تمنا کران یا رب چھُ شاہد۔ خواب منٛز دِیَن دیٖدار محمد۔ مرسلینن سردار محمد۔ حمد و ثنا، بزرگی تہٕ برتری اللہ تعالیٰ ہس حق تہٕ سزاوار، یُس رب یکتا بے نیاز، یس اللہ تعالیٰ ہس نہ الوہیتس، نہ ربوبیتس، نہ اسماء و صفاتن اندر کانٛہہ شریک۔ درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم، بالخصوص ییٚمہِ مجلس ہٕنٛدِ طرفہٕ تہٕ بالعموم تمام مسلمانن ہٕنٛدِ طرفہٕ۔ اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ قرآن مقدس کہِ سورہ نساءٕچ 58ہِم آیہ مبارکہ کٔر مےٚ خطبہ مسنونس اندر تلاوت۔ گۄڈٕ کرٕ بہٕ یہِ آیت تلاوت تہٕ تمہِ پتہٕ ونہٕ بہٕ امہِ آیتُک معنی۔ إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا حكمتم بين الناس أن تحكموا بالعدل إن الله نعم ما يعظكم به إن الله كان سميعا بصيرا۔ اللہ تعالیٰ فرماوان، بے شک چھُ رب تۄہہِ حکم دِوان، امانات کٔرِو حقدارن ادا۔ اور ییٚلہِ لوٗکن درمیان فٲصلہٕ کٔرِو، سُہ فٲصلہٕ کٔرِو عدل و انصافُک۔ یقیناً چھُ اللہ تعالیٰ تۄہہِ بہتریٖن نصیحت کران۔ سُہ رب چھُ بوزن وول، بیٚیہِ چھُ سُہ رب سورُے وٕچھن وول۔ یہِ چھُ امہِ آیتُک معنی۔ گوٚو، اتھ آیتس منٛز چھُ اسہِ حکم یِوان دِنہٕ کہِ امانت کٔرِو حقدارن ادا۔ یِہِنٛدۍ امانت چھِ، تِمن تام واتنٲیِو پنٕنۍ امانت۔ ییٚلہِ أسۍ ڈیپتھس منٛز وٕچھان چھِ، گہرٲیی منٛز وٕچھان چھِ، دیٖنُک پیغام یعنی وحی، پتہٕ سۄ وحی جلی ٲسۍتن یا وحی خفی ٲسۍتن، یہِ وحی چھِ اکھ امانت۔ یُس امانت ہٮ۪تھ آو امانت دار فرشتہٕ، روح الامین حضرت جبرائیل علیہ السلام۔ ہٮ۪تھ کٔمِس پٮ۪ٹھ آو؟ امانت دار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ گوٚو، سون سورُے دیٖن چھُ امانت دٲری پٮ۪ٹھ قٲیِم۔ ییٚلہِ امانت دٲری ختم گژھِ، دیٖن تہِ گژھِ ختم۔ ییٚلہِ دیٖن ختم گژھِ، امہِ پتہٕ گژھِ قیامت قٲیِم۔ بخاری شریفُک چھُ حدیث، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، إذا ضيعت الأمانة فانتظر الساعة۔ ییٚلہِ امانت ضایع سپدِ، ییٚلہِ امانت ضایع سپدِ، تُہۍ کٔرِو انتظار قیامت قٲیِم گژھنس۔ صحابو کوٚر عرض، قال كيف إضاعتها؟ امانت کِتھ پٲٹھۍ گژھِ ضایع؟ نبی رحمتو فرمووُکھ صلی اللہ علیہ وسلم، إذا أسند الأمر إلى غير أهله فانتظر الساعة۔ ییٚلہِ ذِمہٕ دٲری یی نااہلن حوالہٕ کرنہٕ، ییٚلہِ ذِمہٕ دٲری یی نااہلن حوالہٕ کرنہٕ، تُہۍ کٔرِو انتظار، قیامت گژھِ قٲیِم۔ قرآنِ مجیدس منٛز چھُ اَسہِ اللہ تعالیٰ اوے بار بار حکم دِوان، امانت دٲری کٔرِو اختیار۔ سورہ نساء، رب فرماوان، "إن الله يأمركم أن تؤدوا الأمانات إلى أهلها۔" اے لوٗکو، امانات کٔرِو حقدارن ادا۔ یِتھے پٲٹھۍ چھُ سورۃ البقرہ آیت نمبر 283، رب فرماوان، "فَلْيُؤَدِّ الَّذِي اؤْتُمِنَ أَمَانَتَهُ"، یس پٮ۪ٹھ اعتبار آو کرنہٕ، یس پٮ۪ٹھ بھروسہٕ آو کرنہٕ، سُہ کٔرِن پنٕنۍ امانت حقدارن ادا۔ سورۃ القصص، رب فرماوان، "إن خير من استأجرت القوي الأمين"۔ تۄہہِ اندر چھُ بہتریٖن سُہ یُس مضبوٗط تہٕ بیٚیہِ امانت دار۔ مسند احمدُک حدیث، امام احمد ابن حنبل، سٲری پٔرِو رحمت اللہ علیہ۔ تِم کرن بیان بروایت عبادہ رضی اللہ عنہ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "اضمنوا لي ستا من أنفسكم أضمن لكم الجنة۔" نبی علیہ الصلوۃ والسلام کوٚر بیان، تُہۍ دِیِو مےٚ شٮ۪ن چیٖزن ہٕنٛز ضمانت، تُہۍ دِیِو مےٚ شٮ۪ن چیٖزن ہٕنٛز گارنٹی، "أضمن لكم الجنة"، بہٕ دِمہو تۄہہِ جنتٕچ ضمانت، جنتٕچ گارنٹی۔ یِم شےٚ چیٖز کٕم؟ نمبر 1، فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ کلام ٲسِو کران، پوٚز کلام ٲسِو کران، ییٚلہِ کتھ ٲسِو ونان، پوٚز کتھ ٲسِو لوٗکن درمیان کران بیان۔ کلام آسہِ انسان کران، اتھ کلامس منٛز گژھِ پزر آسُن۔ مسلمان گژھِ نہٕ اپزیور آسُن۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، "إياكم والكذب فإن الكذب يهدي إلى الفجور والفجور يهدي إلى النار۔" اپزِ نِش بٔچِو۔ اپُز چھُ أکِس انسانس فجورس کُن نِوان، فجور چھُ واتناوان نارِ جہنمس۔ رب بچٲیِن یتھ سٲرسٕے جماعتس۔ اپزِ نِش بٔچِو۔ اپُز نیٖوٕ فسق و فجورس کُن، فسق و فجور واتنایوٕ نارِ جہنمس۔ نبی علیہ السلامو فرمو، شٮ۪ن چیٖزن ہٕنٛز ضمانت دِیِو، بہٕ دِمہو جنتٕچ ضمانت۔ ییٚلہِ کلام کٔرِو، یہِ کلام گوٚژھ پوٚز آسُن۔ ییٚلہِ وعدٕ کٔرِو، اتھ وعدس منٛز گوٚژھ وفا آسُن۔ نتہٕ چھِ أسۍ وعدٕ کران، پتہٕ چھِنہٕ پنٕنۍ وعدٕ پوٗرٕ کران۔ ییٚلہِ وعدٕ کٔرِو، تُہنٛدِس وعدس منٛز گوٚژھ وفا آسُن۔ تُہۍ گٔژھِو وعدٕ نِبٲوِتھ ہٮ۪کٕنۍ۔ نمبر 3، ییٚلہِ امانت دار یِیِو بناونہٕ، ییٚلہِ تۄہہِ نِش امانت یی تھاونہٕ، یہِ امانت کٔرِو حقدارن ادا۔ پوٗرٕ پوٗرٕ کٔرِو یہِ امانت ادا، اتھ منٛز مہٕ کٔرِو خیانت، خیانت مہٕ کٔرِو امانت دٲری منٛز کینٛہہ۔ نمبر 4، تُہۍ دِیِو مےٚ ضمانت، تُہۍ کٔرِو پننٮ۪ن شرمگاہن حفاظت، یعنی تُہۍ بچٲیِو پنُن پان زناکٲری نِش تہٕ بدکٲری نِش۔ آز چھُ زنا عام، بدکٲری عام۔ آز چھُ لڑکہٕ یا کوٗر گرِ موبایل فونس پٮ۪ٹھٕے بدکٲری منٛز مبتلا گژھان، زِنہس منٛز مبتلا گژھان۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، تُہۍ دِیِو ضمانت، تُہۍ کٔرِو پننٮ۪ن شرمگاہن حفاظت۔ پوٗنٛژِم فرمووُکھ، تُہۍ دِیِو ضمانت، تُہۍ کٔرِو پننٮ۪ن چشمن حفاظت، تُہۍ کٔرِو پننٮ۪ن نظرن حفاظت۔ غض بصر، پننہِ چشمہٕ تھٲیِو جُکٲوِتھ، پننٮ۪ن چشمن کٔرِو رٲچھ۔ نمبر 6، تُہۍ دِیِو مےٚ یتھ کتھِ پٮ۪ٹھ ضمانت، تُہۍ رُکٲیہوکھ پنٕنۍ اتھٕ کٲنٛسہِ ظُلم تہٕ زیادتی کرنہٕ نِش۔ یہِ نہٕ پننیو اتھو کٲنٛسہِ پٮ۪ٹھ ظُلم کٔرِو یا کٲنٛسہِ سۭتۍ زیادتی۔ اگر یِمن شٮ۪ن چیٖزن ہٕنٛز ضمانت دِژوٕ، تۄہہِ چھُو ضمانت دِوان جنتٕچ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو شیٚیو چیٖزو منٛز فرمووُکھ اکھ، ییٚلہِ تُہۍ امانت دار بناونہٕ یِیِو، یہِ امانت کٔرۍزیو پوٗرٕ پوٗرٕ ادا۔ امانت دٲری ہُنٛد دٲیرہ کار چھُ سٮ۪ٹھاہ زیادٕ وسیع۔ امیُک دٲیرہ کار چھُ واریاہ زیادٕ وسیع۔ امہِ امانت دٲری ہٕنٛدۍ وٕچھو أسۍ آز کینٛہہ اقسام۔ امہِ امانت دٲری ہٕنٛدۍ وٕچھو أسۍ کینٛہہ قٕسم آز۔ اسہِ چھُ باسان امانت دٲری گٔے شاید یُتُے، اسہِ نِش یی کانٛہہ چیٖز امانتن تھاونہٕ اور أسۍ کرو سُہ ادا، بس یِہوٚے گٔے امانت دٲری۔ یہِ تہِ چھُ امانت دٲری ہٕنٛدیو اقسامو منٛز اکھ قٕسم، مگر کُل امانت دٲری چھنہٕ۔ وٕچھو امانت دٲری ہٕنٛدۍ قٕسم کۭتیاہ چھِ، اقسام کۭتیاہ چھِ۔ نمبر 1، شریعت اسلامیہ ہس پٮ۪ٹھ عمل کرٕنۍ، یہِ تہِ چھِ امانت دٲری۔ شریعتس پٮ۪ٹھ عمل کرٕنۍ، یہِ تہِ چھِ امانت دٲری۔ یہِ کِتھ پٲٹھۍ چھِ امانت دٲری؟ سورۃ الانفال پٔرِو، آیت نمبر 27، رب کرن بیان، یا ایھا الذین آمنوا لا تخونوا اللہ والرسول وتخونوا اماناتکم وانتم تعلمون۔ اے ایمان والیو، یہِ نہ خیانت کٔرِو پننِس رۄبس سۭتۍ، یہِ نہ خیانت کٔرِو جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن سۭتۍ۔ یہِ نہٕ رۄبس سۭتۍ کٔرِو خیانت، یہِ نہٕ رۄبہٕ سٕنٛدِس رسوٗلس سۭتۍ کٔرِو خیانت۔ بیٚیہِ یِم امانات تۄہہِ نِش تھاونہٕ یِن، یہِ نہ تِمن امانتن اندر کٔرِو خیانت، یہِ نہٕ تِمن امانتن منٛز خیانت کٔرِو۔ رۄبس سۭتۍ خیانت کرٕنۍ کیٛاہ گٔے؟ رۄبس سۭتۍ خیانت کرٕنۍ گٔے، یہِ حُکم دیُت ذاتِ پاکِ حضرت اللہ، ییٚمیُک عہد اللہ تعالیٰ ہن تۄہہِ تہٕ مےٚ ہیوٚت۔ سُہ عہد چھُ سارنٕے تۄہہِ یاد۔ رۄبن کیٛاہ ووٚن اَسہِ عالمِ ارواحس منٛز؟ رۄبن ووٚن، "الست بربکم؟" کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب؟ اَسہِ چھُ ساروٕے عہد دیُتمُت رۄبس، وعدٕ دیُتمُت رۄبس۔ قالوا بلیٰ، ژٕے چھُکھ سون رۄب۔ ییٚلہِ اَسہِ عہد چھُ رب العالمیٖنس دیُتمُت، یہِ چھُنہٕ شایع رۄب ترٛٲوِتھ دِوٮ۪کھ ژٕ کٲنٛسہِ غٲرس ناد، رۄب ترٛٲوِتھ ژھانٛڈٮ۪کھ ژٕ غٲرس نِش امانت، رۄب ترٛٲوِتھ ژھانٛڈٮ۪کھ ژٕ غٲرس نِش پنٕنۍ حاجات، رۄب ترٛٲوِتھ ژھانٛڈٮ۪کھ ژٕ غٲرس نِش اولاد، رۄب ترٛٲوِتھ کرٮ۪کھ ژٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ نذر و نیاز، رۄب ترٛٲوِتھ کرٮ۪کھ ژٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ ذبح۔ یہِ چھُنہٕ جٲیز۔ اَسہِ چھُ رۄبس وعدٕ دیُتمُت، قالوا بلیٰ، ژٕے چھُکھ سون پروردگار، ژٕے چھُکھ سون خالقِ برحق تہٕ مالکِ برحق، ژٕے چھُکھ رۄب سون۔ رۄبس سۭتۍ خیانت کرٕنۍ گٔے اگر أسۍ اتھ وعدس منٛز خیانت، رسولس سۭتۍ خیانت کرٕنۍ کیٛاہ گٔے؟ صلی اللہ علیہ، یہِ ہٮ۪تھ آو کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تِمو اسہِ دیُت، تتھ منٛز امانت، تتھ منٛز خیانت کرٕنۍ۔ یہِ ونُن ضروٗری چھُنہٕ سنت، یہِ ونُن ضروٗری چھُنہٕ حدیث، یہِ ونُن ضروٗری چھُنہٕ تِہُنٛد طریٖق۔ تیٚلہِ ٲسیا سٲنۍ آبا و اجداد ڈٔلمٕتۍ؟ تیٚلہِ ٲسیا پرٛٲنۍ سٲنۍ پاگل گٔمٕتۍ؟ اللہ تعالیٰ بچٲیِن۔ تیٚلہِ ٲسیا سٲنۍ پرٛٲنۍ گُمرٲہی پٮ۪ٹھ؟ أسۍ کرو تی یہِ اَسہِ پرٛٲنۍ کران آیہِ۔ پیغمبر صٲبُن حدیث مانن وٲلۍ چھِنہٕ أسۍ۔ یہِ گٔے پیغمبر صٲبس سۭتۍ خیانت۔ اور رۄب فرماوان، مومنو، یہِ نہ رۄبس سۭتۍ کٔرِو خیانت، یہِ نہ خیانت کٔرِو رۄب سٕنٛدِس رسول صلی اللہ علیہ وسلم ہن سۭتۍ۔ بیٚیہِ اگر تۄہہِ نِش امانت تھاونہٕ یِیَن، تتھ منٛز تہِ کٔرۍزیو نہٕ خیانت کینٛہہ۔ یِمو امانت تۄہہِ نِش تھٲے، تِم امانت کٔرۍزیو پوٗرٕ پوٗرٕ تِمن واپس ادا۔ گوٚو، امانت دٲری ہٕنٛدیو اقسامو منٛز چھُ اکھ قٕسم، سُہ گوٚو شریعتس پٮ۪ٹھ عمل کرُن۔ یہِ تہِ چھُ امانت دٲری۔ نمبر 2، اگر اللہ تعالیٰ ہن ژےٚ عہدٕ دٲری دِژٕے، اگر اللہ تعالیٰ ہن ژےٚ اکھ خاص پوزیشن دِژٕے لوٗکن منٛز، یہِ خاص پوزیشن، یہِ خاص عہدٕ، یہِ تہِ چھُ امانت دٲری ہٕنٛدٮ۪ن اقسامن منٛز یِوان۔ یہِ عہدٕ چھُے نہٕ ژےٚ پننِس قٲبلیت کِس بلبوٗتس پٮ۪ٹھ میلیومُت۔ چانہِ کھۄتہٕ زیادٕ قٲبِل چھِ لُکھ، چانہِ کھۄتہٕ زیادٕ پٔرمٕتۍ چھِ لُکھ، پٔرمٕتۍ لیکھمٕتۍ چھِ چانہِ کھۄتہٕ زیادٕ نفر، مگر اللہ تعالیٰ ہن چُننکھ ژٕ، ژےٚ دیُتنَے یہِ عہدٕ، ژےٚ دیُتنَے یہِ عزت، ژےٚ وولنَے یہِ دستار۔ یہِ عہدٕ دٲری چھے امانت۔ امانت کِتھ پٲٹھۍ؟ سورۃ المؤمنون پٔرِو، آیت نمبر 8۔ رب فرماوان، والذین هم لأماناتهم وعهدهم راعون۔ تِم لوٗکھ یِم امانت دٲری اندر تہٕ عہدس اندر پاس و لحاظ چھِ تھاوان۔ یعنی ییٚلہِ رب تِمن کانٛہہ پوزیشن دِوان چھُ، ییٚلہِ اللہ تعالیٰ تِمن کانٛہہ مقام عطا چھُ کران، تِم چھِ امہِ مقامُک لحاظ، تِم چھِ لحاظ کران امیُک۔ ییٚلہِ یِمن کُرسی میلان چھِ، یِم چھِ امہِ کُرسی ہُنٛد پاس و لحاظ کران۔ یِم چھِنہٕ یہِ سمجھان کینٛہہ، یہِ کُرسی چھِ مےٚ قٲبلیت کِس بُنیادس پٮ۪ٹھ میلیمٕژ۔ یِم چھِ یہِ سمجھان کہِ یہِ کُرسی چھِ مےٚ بطورِ آزمٲیش میلیمٕژ۔ بہٕ کوٗتاہ انصاف کرٕ یتھ کُرسی پٮ۪ٹھ بِہِتھ عام لوٗکن سۭتۍ۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حدیث چھُ صحیح مسلمس اندر۔ ابو ذر غفاری، سٲری پٔرِو رضی اللہ عنہ۔ أمِس جلیل القدر صحابیس کُس زانہِ نہٕ؟ یہِ اوس بُزرگ صفت صحابی، درویش صفت صحابی، ییٚمۍ زندگی درویشی منٛز گُزٲرمٕژ۔ یہِ گوٚو سُے صحابی۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، ابو ذر گوٚو سُہ صحابی، ییٚمِس داؤد پیغمبر سُنٛد زُہد تہٕ تقویٰ چھُ وُچھُن، سُہ وُچھِن ابو ذر غفاری رضی اللہ تعالیٰ عنہس کُن۔ أمۍ سٕے ابو ذر غفاریس فرمووُکھ، یہِ گوٚو سُہ صحابی، یہِ چھُ سفر تہِ کران کُنُے زوٚن، یہِ چھُ نیران تہِ کُنُے زوٚن، یہِ چھُ یِوان تہِ کُنُے زوٚن، یہِ چھُ جنگی مُہِمن پٮ۪ٹھ تہِ نیران کُنُے زوٚن۔ فرمووُکھ، اکھ وقت واتہِ، یہِ گُزرِ تہِ کُنُے زوٚن، یہِ گُزرِ تہِ کُنُے زوٚن۔ أکِس موقعس پٮ۪ٹھ درٛاے سٲری صحابہ جنگس۔ صحابی وٲتۍ أکِس مقامس پٮ۪ٹھ تہٕ ترٛووُکھ پڑاو۔ واریاہ وقت گُزریو، اما اکھ صاحبہ چھُ دوٗرِ پکان کُنُے زوٚن۔ کُنُے زوٚن چھُ صحابی، اکھ شخصا پکان۔ صحابی گٔے بڑٕ الرٹ، اما یہِ کُس پکان اسہِ کُن کُنُے زوٚن؟ نبی علیہ الصلوۃ والسلام فرمووُکھ، یہِ آسہِ میون ابو ذر غفاری رضی اللہ۔ صحابو کوٚر عرض، تۄہہِ کِتھ پٲٹھۍ چھُو یہِ ونان؟ فرمووُکھ، یہِ گوٚو سُہ ابو ذر، یہِ چھُ پکان تہِ کُنُے زوٚن، سفر تہِ کُنُے زوٚن، روزان تہِ کُنُے زوٚن، یہِ گُزرِ تہِ کُنُے زوٚن۔ سُہ گُزریو تہِ پتہٕ کُنُے زوٚن۔ أمِس ٲس نبی علیہ السلامو پیشن گویی کٔرمٕژ، اللہ تعالیٰ کرِ اکہِ جمٲژ ہُنٛد انتظام۔ تِم یِن، تِم کرن چٲنۍ تجہیز و تکفین، پانے ژٕ بٔرزِ نہٕ غم کینٛہہ۔ ییٚلہِ أمِس ٲخری ایام وٲتۍ، أمۍ ووٚن خاندارنہِ، یُتھُے بہٕ گُزرے، مےٚ تھٲیزِ نٮ۪بر کنہِ سڑکہِ پٮ۪ٹھ۔ أمۍ ووٚننس، بہٕ کیٛاہ کرٕ، بہٕ چھَس خاتوٗن، بہٕ کیٛاہ ہٮ۪کَے ژےٚ کٔرِتھ؟ دوٚپنس، مےٚ چھُ پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم فرمومُت، یہِ گُزرِ کُنُے زوٚن، مگر اللہ تعالیٰ کرِ أکِس جمٲژ ہُنٛد انتظام، یِم أمِس تجہیز و تکفین پانے۔ ییٚلہِ یہِ گُزریو، خاندارنہِ کٔر أتھۍ پٮ۪ٹھ عمل، أمۍ تھوٚو یہِ نٮ۪بر کنہِ۔ پٔہر کھنٛڈ گُزریو، أمِس صحرا مٔنٛزۍ درٛاے جماعت اکھ۔ ییٚلہِ یہِ جماعت اپٲرۍ درٛاے، یِمو وُچھ خاتوٗن نٮ۪بر کَنہِ، أمِس پرٛژھُکھ، کیٛاہ ماجرٕ چھُ؟ أمۍ ووٚننکھ، ہے، یہِ گُزریو یہِ شخص یِتھ پٲٹھۍ، مےٚ چھُنہٕ ییٚتٮ۪ن مرد نٲمی کٕہٕنۍ، مےٚ کٔرۍتو مدد أمۍ سٕنٛدِس تجہیز و تکفینس منٛز۔ یِمن ییٚلہِ نظر پیٚیہِ، یِم چھِ سٲری ودان، یِم چھِ سٲری ودان۔ یہِ خاتوٗن لٔج وننہِ، تُہۍ کیٛازِ ودان؟ فرمووُس، یہِ چھُ ابو ذر۔ تُہۍ کم؟ فرمٲنَس، بہٕ چھُس عبداللہ ابن مسعود رضی اللہ۔ از گوٚو مےٚ بیٛاکھ اکھ حدیث ثٲبت۔ یہِ حدیث اوس پیغمبر صٲبُن مے تھی کوٚرمُت بیان، یہِ گُزرِ کُنُے زوٚن، رۄب کرِ اکہِ جمٲژ ہُنٛد انتظام تہِ پانے۔ امہِ پتہٕ کوٚر یِمو یہِ دفن۔ بُزرگ صفت، درویش صفت صحابی۔ یِہوٚے ابو ذر غفاری آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ بنٲیِو نا تُہۍ مےٚ کُنے صوبٕکۍ گورنر۔ یعنی تُہۍ بنٲیِو نا مےٚ ذِمہٕ دار کُنے صوبٕکۍ، بہٕ شوٗبہٕ نا ذِمہٕ دار؟ کٲشِر پٲٹھۍ وَنو یی، بہٕ شوٗبہٕ نا ذِمہٕ دار؟ پھیٚکِس پٮ۪ٹھ تھوٚوُس دستِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم، فرمٲیِس، یا ابا ذر، انک ضعیف۔ اے ابو ذر، قسمِ رب، ژٕ نے کمزور چھُکھ۔ معنی گوٚو، ژٕ لگکھ نہٕ حٲکِم، عٲمِل لگکھ نہٕ ژٕ کینٛہہ۔ بیٚیہِ تھاو یاد میانہِ یارا، ژٕ چھُکھ کمزور۔ یُس یہِ عہدٕ چھُنہ، یہِ گورنری چھَنہ، یۄس یہِ عہدٕ، یہِ گورنری چھِ، قیامت کہِ دۄہ آسہِ یہِ شرمندگی ہُنٛد تہٕ رسوٲیی ہُنٛد بٲعث تِمن لوٗکن ہٕنٛدِ خٲطرٕ، یِمو اتھ سۭتۍ صحیح پٲٹھۍ عدل آسہِ نہٕ کوٚرمُت، یِمو یہِ حق ادا کوٚرمُت آسہِ نہٕ کِہیٖنۍ، یۄس یِمن پٮ۪ٹھ ذمہ دٲری عٲیِد آسہِ سپدیمٕژ، سۄ ذمہ دٲری آسٮ۪کھ نہٕ نکھٕ وٲجمٕژ۔ اوے یِم دفترن منٛز بڑٮ۪ن بڑٮ۪ن کُرسِین پٮ۪ٹھ براجماں، یہِ چھِ تِہنٛدِ خٲطرٕ نصیحت کہِ یہِ کُرسی گٔژھ نہٕ تِہنٛدِ شرمندگی ہٕنٛدۍ بٲعث بنٕنۍ، یہِ کُرسی گٔژھ نہٕ تِہنٛدِ رسوٲیی ہُنٛد بٲعث بنٕنۍ قیامت کہِ دۄہ، اگر تِمو لوٗکن ہٕنٛدۍ حق اصل پٲٹھۍ ادا کرن۔ نبی علیہ السلام فرموس، اے ابو ذر، صرف بچن تِم لوٗکھ امہِ شرمندگی تہٕ رسوٲیی نِش، یِمو رٕتۍ پٲٹھۍ لوٗکن ہٕنٛدۍ حق ادا آسن۔ عہدٕ سنبھالُن چھُ سہل، یہِ چھَنہٕ لۄکٕٹ ذمہٕ دٲری کینٛہہ۔ یہِ چھُ بظٲہِر عہدٕ سنبھالُن سہل، مگر یہِ چھِ اکھ عظیٖم ذمہٕ دٲری۔ اتھ پٮ۪ٹھ آسہِ پرٛژھ گٲر در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ گوٚو، عہدٕ دٲری تہِ چھِ اکھ امانت۔ امانت دٲری ہٕنٛدیو اقسامو منٛز ترٛیٚیِم قٕسم۔ مال تہِ چھُ اکھ امانت۔ یُس مال أسۍ از ضایع چھِ کران، کالہٕ اکھ فون، صُبحن بیٛاکھ فون، کالہٕ اکھ گٲڑۍ، صُبحن بیٛاکھ گٲڑۍ، کالٕنۍ گٲڑۍ، اتھ سۭتۍ چھِنہٕ صُبحن برابردی، گٔے 2 لچھ رۄپیہِ گاٹہٕ۔ کالہٕ ہیوٚت اکھ مکان، صُبحن ژھُن یہِ کٕنِتھ تہٕ دِتۍ 5-10 لچھ رۄپیہِ گاٹہٕ۔ گوٚو، أسۍ چھِنہٕ مالس پننِس قدر کران، یہِ مال چھِ امانت دٲری۔ ممکن چھُ تۄہہِ باسہِ کتھ ویٹھ پہم، مگر یہِ چھِ حقیٖقت۔ أسۍ یوٗتاہ فونن پٮ۪ٹھ، گاڑٮ۪ن پٮ۪ٹھ، دیٖگر فضوٗل اخراجاتن پٮ۪ٹھ چھُ پنُن مال ضایع کران، اگر أسۍ سُے مال بچاوو تہٕ صحیح مصرفس منٛز خرٕچ کرو، ییٚمہِ ساتہٕ اتھٕ تنگ آسہِ، ییٚمہِ ساتہٕ تجارتس منٛز زیادٕ اورٕ تجارت آسہِ نہٕ پکان خاص کٔرِتھ کِہیٖنۍ، تجارتس منٛز آسہِ تھوڑا بہت رُکاوٹ، تمہِ ساتہٕ یُس ژےٚ پونٛسہٕ بچٲوِتھ تھوٚمُت آسٮ۪تھ، یہِ پونٛسہٕ لگی ژےٚ عیال پالنس ضروٗرت۔ اسہِ ییٚلہِ نہٕ پونٛسس یِنہٕ وِزِ قدرٕے کٔر، نتیٖجہٕ چھُ نیران، پتہٕ چھِ أسۍ بیٚچھنس مجبوٗر، اتھٕ دارنس مجبوٗر گژھان۔ مال چھُ امانت۔ یہِ چھُ امانت کیو ساروی کھۄتہٕ بڑیو نمایاں قٕسمو منٛز چھُ یہِ اکھ قٕسم، ییٚمیُک ذِکر قرآنی آیاتو سۭتۍ چھُ۔ قرآنی آیاتو سۭتۍ۔ رب فرماوان، "إن الله يأمركم أن تؤدوا الأمانات إلى أهلها۔" مومنو، رب چھُ حکم دِوان، یِم امانت تۄہہِ نِش چھِ، یِم واتنٲیِو پننٮ۪ن حقدارن تام۔ نیٚچی چھی زٕ، کورِ چھے ترٛےٚ۔ یہِ شوٗبیٛاہ چون، کالہٕ اکھ فون، صُبحن بیٛاکھ فون۔ کالہٕ اوٚنُتھ لچھس، صُبحن گٔے 50 گاٹہٕ۔ یہِ شوٗبیٛاہ کالہٕ پگاہ سوٲرۍ بدلاوٕنۍ؟ یہِ شوٗبیٛاہ کالہٕ پگاہ اِسراف کرُن پلوس پٮ۪ٹھ؟ پلوُک پرپز چھُ پننِس سترس پردٕ۔ ییٚتہِ چھُنہٕ پلوُک پرپز تیُتُے ہوت وۄنۍ کینٛہہ۔ ییٚتہِ چھُ پلوُک پرپز کہِ لوٗکن منٛز گژھٕ بہٕ نُمایاں ثٲبت۔ یہِ چھُ برینڈ لاگنُک قٲیِل۔ یہِ چھُ تھٔدۍ پلو لاگنُک قٲیِل۔ یہِ چھُنہٕ عام پلو لاگان۔ پلوُک پرپز چھا یی لوٗکن منٛز پنُن پان نُمایاں ثٲبت کرُن، کِنہٕ پلوُک مقصد چھُ پننِس سترس پردٕ کرُن؟ مال چھُ امانت، اور اتھ امانتس کٔرِو کیٛاہ؟ اتھ کٔرِو رٲچھ۔ اتھ امانتس کٔرِو رٲچھ۔ رب چھُ امِچ تلقیٖن کران۔ اگر کٲنٛسہِ ہٕنٛز قرض دٲری چھِ، أمۍ سُنٛد قرض کر، أمۍ سُنٛد قرض کر ادا۔ اگر کٲنٛسہِ ژےٚ نِش کانٛہہ چیٖز بطورِ امانت چھُ تھوٚمُت، أمِس کر یہِ واپس۔ اگر اولادن درمیان وراثتُک معاملہٕ چھُ، یِمن منٛز کر یہِ مال، یہِ وراثت کر یِمن منٛز عدلہٕ سان تقسیٖم، تاکہِ چٲنۍ بچہِ گژھن نہٕ پگاہ اتھٕ دارنس مجبوٗر گژھٕنۍ کینٛہہ۔ مال چھُ امانت اور اتھ گژھِ انسان قدر کرُن۔ یِتھے پٲٹھۍ چھُ امانت دٲری ہٕنٛدیو اقسامو منٛز عہد و پیمان، یہِ تہِ چھُ امانت۔ عہد کرُن، وعدٕ کرُن، یہِ تہِ چھُ امانت۔ أسۍ چھِ أکِس بیٚیِس سۭتۍ وعدٕ کران، ہے رۄب سٕنٛزٕے درٕے، یہِ گوٚو وعدٕ ژےٚ سۭتۍ، بس یہِ کوٚر مےٚ۔ تۄہہِ چھا باسان یہِ ونُن چھُ سہل؟ إن العهد كان مسئولا۔ پرٛٮ۪تھ أکِس وعدس متعلق پرٛژھِ اللہ تعالیٰ۔ ژےٚ اگر کٲنٛسہِ بٲیِس سۭتۍ وعدٕ کوٚرُتھ، یہِ وعدٕ کیٛازِ کوٚرُتھ نہٕ پوٗرٕ؟ إن العهد كان مسئولا۔ سورة المائدة، يا أيها الذين آمنوا أوفوا بالعقود۔ ایمان والو، اگر تُہۍ وعدٕ چھِو أکِس بیٚیِس سۭتۍ کران، یِم وعدٕ کٔرِو پوٗرٕ۔ کیٛازِ؟ عہد کرُن تہِ چھُ امانت۔ یہِ تہِ چھِ امانت دٲری۔ أسۍ چھِ وعدٕ دۄہس منٛز 10-15 کٔرِتھٕے تہٕ پوٗرٕ تہِ چھِنہٕ أسۍ کران، پوٗرٕ چھُنہٕ کٕہٕنۍ وعدٕ گژھان۔ حکوٗمتی سطحس پٮ۪ٹھ نہٕ وعدٕ گژھان پوٗرٕ تہٕ سٲنۍ چھَنہٕ کتھٕے۔ أسۍ چھِنہٕ کٕہٕنۍ وعدٕ پوٗرٕ کران، الا ییٚمِس اللہ تعالیٰ وعدٕ پوٗرٕ کرنُک توفیق عطا کرِ۔ رسول کریمو کوٚر بیان صلی اللہ علیہ وسلم، متفق علیہ روایت۔ ابو ہریرہ راوی فرمووُکھ، آیة المنافق ثلاث، ترٛے نشٲنی چھِ منافقس، ترٛے نشٲنی چھِ منافقس۔ إذا حدث كذب، وإذا وعد أخلف، وإذا اؤتمن خان۔ منافقس چھِ ترٛے نشٲنی۔ گۄڈٕنِچ نشٲنی، کتھ کرِ تہٕ ونہِ اپُز۔ دوٚیِم نشٲنی، وعدٕ کرِ تہٕ اتھ وعدس کرِ وعدٕ خلٲفی۔ ترٛیٚیِم نشٲنی، یہِ یی امانت دار بناونہٕ، یہِ کرِ امانتس، یہِ کرِ خیانت۔ یِہوٚے گوٚو منافق۔ یہِ چھُ مسجدِ ہُنٛد زیُٹھ، یہِ چھُ مسجدِ ہُنٛد کم سونٛچان، پنُن زیادٕ۔ یہِ چھُ امامن خطیبن ہُنٛد کم سونٛچان، پنُن زیادٕ۔ واریاہن مساجدن منٛز چھِ یِہوٚے لڑٲے تہٕ جھگڑٕ۔ 30 ؤرین ہُنٛد حساب چھُ ذمہٕ دارن ہیٚتھ، تِم چھِنہٕ دِنہٕ خٲطرٕ تیار۔ رۄبہٕ سٕنٛدِس گرس سۭتۍ تہِ چھِ لُکھ زیادتی کران۔ عام انسانن ہٕنٛز چھنہٕ کتھٕے۔ رۄبہٕ سٕنٛدِس گرس، گامس منٛز بنیو کانٛہہ کمیٹی زیُٹھ، اوقافس زیُٹھ، محلہٕ کمیٹی زیُٹھ، محلس چھُ 10 ؤرین ہُنٛد حساب أمِس نِش، یہِ چھُنہٕ دِنہٕ خٲطرٕ تیار، یہِ چھُنہٕ دِنہٕ خٲطرٕ تیار کینٛہہ۔ منافقس چھِ ترٛے نشٲنی، کتھ کرِ ونہِ اپُز، وعدٕ کرِ اتھ کرِ وعدٕ خلٲفی، امیٖن یی بناونہٕ، امانت دار یی بناونہٕ، امانتس منٛز کرِ خیانت۔ یہِ حدیث چھُ واضح کران کہِ مومن کوٗتاہ گژھِ وعدُک پاسدار، مومن کوٗتاہ گژھِ وعدُک پاسدار آسُن۔ عہد و پیمان کرُن، یہِ تہِ چھِ امانت دٲری۔ نمبر 4، مجلس اگر کُنہِ جایہِ چلان آسہِ، اتھ مجلس منٛز ٲسِو تُہۍ 10 نفر، یہِ مجلس تہِ چھِ امانت کٔرمٕژ بیان محمد رسول اللہ۔ أسۍ چھِ کُنہِ مجلس منٛز بِہِتھ، بشیر احمد تہٕ فاروق احمد، یِم چھِ غلام احمدس متعلق کتھ کران۔ یِم چھِ دپان، یہِ چھِ مجلس، یہِ کتھ گژھِ پانس نِشی روزٕنۍ۔ وُنہِ چھُ یِمن آسان رۄخصت گژھنَے، غلام احمد چھُ فون کران، نہ، میونُے اوس وۄنۍ ونُن مجلس منٛز۔ میونُے کیازِ ووٚنوٕ مجلس منٛز؟ تُہۍ ٲسوا اوے جمع گٔمٕتۍ کہِ میٲنۍ ذات کٔرِو تُہۍ ڈسکس اتٮ۪ن، بحث اتٮ۪ن؟ یہِ مجلس چھے امانت، اگر مجلس ہُنٛد حصہٕ چھُکھ، یۄس کتھ مجلس منٛز گٔے، سۄ کٔرۍزٮ۪ن نہٕ لوٗکن برونٛہہ کنہِ ظٲہِر۔ کیازِ مجلس منٛز ییٚلہِ نفر چھِ کتھ کران، یِم چھِ یہِ اعتماد جتلٲوِتھ کتھ کران کہِ یۄس کتھ أسۍ ییٚتٮ۪ن کرو، سۄ گژھِ نہٕ عام نفرن نِش ظٲہِر گژھٕنۍ۔ سانٮ۪ن مجلسن منٛز چھنہٕ امانت دٲری۔ ییٚتہِ چھِ أکِس اکھ زنٛگہٕ کڑنس، کُس کٔمِس متعلق کیٛاہ چھُ ونان۔ یہِ چھُ دپان، بہٕ گوٚژھُس یِمن نِش تہِ روزُن ٹھیٖک، ہُمن نِش تہِ ٹھیٖک۔ یہِ چھُ پنُن پان یِمن نِش تہِ پیور کران ثٲبت، ہُمِس نِش تہِ۔ ییٚمِس ونان یورٕچ کتھ، ہُمِس ونان ہورٕچ کتھ۔ مجلس چھِ امانت۔ اگر مجلس منٛز بِہِتھ چھُو، یۄس اتٮ۪ن کتھ گٔے، یہِ شرپرٲوزِہون پننِس دِلس منٛز، ظٲہِر کٔرۍزِہون نہٕ لوٗکن منٛز، یہِ کٔرۍزِہون نہٕ ظٲہِر لوٗکن منٛز کینٛہہ۔ کیازِ رسول کریمو کوٚر بیان صلی اللہ علیہ وسلم، جابر بن عبداللہ رضی اللہ عنہ راوی، سنن ترمذی چہِ روایت، فرمووُکھ، اگر زٕ شخص آسن کُنہِ جایہِ کتھ کران، اگر زٕ شخص چھِ کتھ کران، اکھ شخص چھُ کتھ کرنہٕ وِزِ گاہے دٔچھِنۍ وٕچھان، گاہے کھووٕرۍ وٕچھان، گاہے پتھ کُن وٕچھان، گاہے برونٛہہ کُن وٕچھان۔ ییٚمِس سۭتۍ یہِ کتھ چھُ کران، أمِس چھُ یہِ یِمو اشارو سۭتۍ یہِ یژھان واضح کرُن کہِ یہِ نا چھے نہٕ عام کتھ کینٛہہ، یہِ چھُ یہِ راز، یہِ تھٲیزٮ۪ن پننِس سیٖنس منٛز دفن کٔرِتھ، یہِ نا بیٛاکھ کرِہن خبردار۔ پتہٕ چھِ أسۍ یِمن کتھن رٲچھ کران، أسۍ چھا رٲچھ یِمن کتھن کران؟ نبی رحمت علیہ السلام فرمو، صرف اشارو سۭتۍ گژھِ بیٛاکھ نفر سمجھُن کہِ یہِ کتھ چھِ اہم۔ یہِ چھُنہٕ یژھان کہِ بیٚیِس نِش گٔژھ یہِ کتھ ظٲہِر گژھٕنۍ، مےٚ پزِ یہِ کتھ تھاوٕنۍ راز۔ مجلس چھِ امانت۔ یِتھے پٲٹھۍ نمبر 5، مشور چھُ امانت۔ ژےٚ آوُے ہمساے، ہے مےٚ دِ مشورٕ، بہٕ کیٛاہ کرٕ بچن ہٕنٛدِس معاملس منٛز؟ مےٚ چھُ کورِ خانٛدر، مےٚ دِ مشورٕ۔ لڑکہٕ چھُ یا کوٗر سوزٕنۍ پرنہِ، مےٚ دِ مشورٕ۔ مےٚ چھُ مکان بناوُن، مےٚ دِ مشورٕ۔ مےٚ چھِ یہِ کٲم کرٕنۍ، اتھ منٛز دِ مشورٕ۔ مےٚ اوس ارادٕ بہٕ کرٕ کانٛہہ بزنس یوٗنٹ کھڑا، مےٚ دِ مشورٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، المستشار مؤتمن۔ فرمووُکھ، مشور طلب کرُن چھُ امانت دٲری۔ اگر ژےٚ کٲنٛسہِ مشورٕ ہیوٚتُے، یہِ کٔرۍ زِ نہٕ یہِ مشورٕ بیٚیَن نِش ظٲہِر۔ مشورٕ کرُن چھُ امانت دٲری۔ یہِ چھُ امانت دٲری۔ اَسہِ اگر کانٛہہ کتھ وَنہِ، اَسہِ شرٛپہِ نہٕ کالچن بتَے توٚتام، یوٚتام نہٕ سٲرسٕے محلس أسۍ وَنو، فلٲنۍ چھُ یِتھ پٲٹھۍ پلان، فلٲنۍ یِتھ پٲٹھۍ پلان بناوان، أمۍ سُنٛد یہِ پلان کِتھ پٲٹھۍ گژھِ فلاپ۔ بہٕ چھُسو تۄہہِ آمُت وَننہِ، جلدی ؤنِو کِتھ پٲٹھۍ کرہوس یہِ پلان فلاپ۔ مشورٕ چھُ امانت دٲری۔ یِتھے پٲٹھۍ نمبر 6 یا نمبر 7، صحت چھُ امانت دٲری۔ اَسہِ چھا زانٛہہ سمجھمُت صحت چھِ امانت دٲری؟ صحت چھُ امانت دٲری۔ یہِ چھُ رۄبہٕ سٕنٛدیو عظیٖم امانتو منٛز اکھ امانت۔ اَسہِ پزِ پننِس صحتس حفاظت۔ کانٛہہ تہِ سُہ چیٖز پزِ نہٕ اختیار کرُن کینٛہہ ییٚمہِ سۭتۍ یتھ عظیٖم امانتس نۄقصان واتہِ۔ اتھ منٛز یی یِہوٚے سگریٹ نوشی۔ تۄہہِ آسن واریاہن ڈبہِ چندس تہِ۔ واریاہ چھِ مسجد منٛز یِوان، ڈبہِ چھِ چندس آسان۔ یام سلام پھِرِ امام سنت چھِ تھاوان پرنے۔ سنت برونٛہہ چھُ گۄڈٕ دپان، تابٕے روٗد نہٕ، امام گوٚژھ جلدی پرناوُن نماز۔ نہ حض، مےٚ چھُنہٕ نشہٕ کھسان، مےٚ چھُنہٕ پتہٕ پانس تام روزان۔ أڑۍ چھِ بتہٕ برونٛہہ تہِ تموکھ، بتہٕ پتہٕ تہِ تموکھ۔ ییٚلہِ تِمن پرٛژھو، یہِ چھُ صحت خٲطرٕ مُضِر، دپان، سانہِ صحت خٲطرٕ چھُ دوا یِہوٚے، اَسہِ چھُ صحت خٲطرٕ دوا یِہوٚے۔ یہِ جسم چھُ امانت، یہِ صحت چھُ امانت، اور امانتو منٛز عظیٖم امانت۔ اتھ امانتس پزی ژےٚ رٲچھ کرٕنۍ، اتھ امانتس پزی ژےٚ قدر کرٕنۍ۔ رب فرماوان سورۃ البقرہس منٛز، "ولا تلقوا بأيديكم إلى التهلكة"، یہِ نہ پنُن نفس، پنُن پان پننیو اتھو ہلاک کٔرِہُن۔ یہِ نہٕ پنُن پان پننیو اتھو ہلاک کٔرِہُن۔ ربن چھُے صحت دیُتمُت، یہِ چھُے امانت، اتھ کٔرۍ زِ رٲچھ اتھ پننِس صحتس۔ ییٚلہِ یہِ صحت بِگڑان چھُنہ، ادٕ چھِ امہِ صحتٕچ قدر یِوان، ادٕ چھِ امہِ صحتٕچ قدر یِوان۔ سگریٹ نِش کٔرِو پرہیز، یہِ چھُ نۄقصان دہ تُہنٛدِ صحتہٕ خٲطرٕ۔ تماکہِ نِش کٔرِو پرہیز، ناس کرنہٕ نِش کٔرِو پرہیز، یہِ چھُ واریاہ مُضِر تُہنٛدِ صحتہٕ خٲطرٕ۔ خودکشی کرنہٕ نِش کٔرِو پرہیز۔ خودکشی چھنہٕ اکے رنگ کینٛہہ، خودکشی چھِ واریاہ قٕسم۔ اکھ نفر چھُ اسراف کران تیوٗت زیادٕ، یہِ چھُ پتہٕ مجبوٗر گژھان پنُن پان ہلاکتس منٛز ترٛاونس۔ ہاو باو کران تیوٗت زیادٕ، یہِ چھُ ہلاکتس منٛز پنُن پان گژھان مجبوٗر ترٛاونس۔ اللہ تعالیٰ چھُ قرآنس منٛز فرماوان، یہِ نہٕ پنُن پان پننیو اتھو ہلاکتس منٛز ترٛٲیِہُن۔ یہِ صحت چھِ امانت، یہِ صحت چھُ امانت، اتھ امانتس کٔرِو رٲچھ۔ واریاہ سٲنۍ لۄکٕٹۍ بچہِ، سٲنۍ بٲے، تِم چھِنہٕ زُوس تہِ وٕچھان کِہیٖنۍ، تِم چھِنہٕ زُوس تہِ وٕچھان کِہیٖنۍ۔ کالہٕ پگاہ چھُ سوشل میٖڈیاہس پٮ۪ٹھ آڈیو یا ویٖڈیو وایرل گژھان، ویٖڈیو گژھان وایرل۔ أڑۍ چھِ گاڑٮ۪ن منٛز کھٔسِتھ سٹنٹ کران، أڑۍ چھِ بایکن پٮ۪ٹھ کھٔسِتھ أکسٕے ٹٲرس پٮ۪ٹھ بایک چلاوان۔ تُہۍ کیٛاہ یژھان ثٲبت کرُن؟ تُہۍ چھِو پنُن پان ہلاکتس منٛز ترٛاوان۔ عزیز میانیو جوانو، میانیو بایو، تُہُنٛد بُزرگ مول چھُ گرِ تُہنٛدِس انتظارس منٛز آسان، تٔمِس چھِ سٲرٕے نظر ژےٚ پٮ۪ٹھ۔ مہ ترٛاو بُجرس منٛز والد صٲبس سُہ بور یُس نہٕ سُہ برداشت ہیٚکہِ کٔرِتھ، یُس نہٕ سُہ برداشت ہیٚکہِ کٔرِتھ کینٛہہ۔ واریاہ سٲنۍ بچہِ گٔے ہلاک، اور ہلاکتُک سبب اوس تِہنٛز تِفلٲزی۔ تِہنٛز تِفلٲزی اوس ہلاکتُک سبب۔ منٛزٕ چھِ ریس لگان یپٲرۍ ہاے ویس، ترٛےٚ ژور گاڑِ وٲلۍ چھِ یِکوَٹہٕ ریس کران، منٛزٕ چھِ بایکن ہٕنٛز ریس آسان، أڑۍ چھِ سٹنٹ ماسٹر بنیمٕتۍ۔ ثٲبت کیٛاہ یژھان تِم کرُن؟ تِم کٔمِس یژھان خۄش کرُن امہِ چیٖزٕ سۭتۍ؟ تِم چھِ پنُن پان ہلاکتس منٛز تراوان، تِم چھِ پننِس صحتس سۭتۍ گِنٛدان۔ یہِ صحت چھُ امانت دٲری، یہِ چھُ عظیٖم امانت اللہ تعالیٰ سُنٛد۔ اسہِ پزِ اتھ پننِس صحتس رٲچھ کرٕنۍ۔ نظر، یِم کن تہٕ بیٚیہِ دِل، یِم ترٛٮ۪نوَے چیٖز چھِ امانت۔ نظر تہِ چھِ امانت، کن تہِ چھِ امانت، تہٕ دِل تہِ چھُ امانت۔ اوے چھُ رۄب فرماوان قرآنس اندر، "ان السمع والبصر والفؤاد كل اولئك كان عنه مسؤولا۔" یِمن ترٛٮ۪نوٕنی اعضاہن یی سوال کرنہٕ۔ رب العالمین پرٛژھِ چانٮ۪ن چشمن، رب العالمین پرٛژھِ چانٮ۪ن کنن، رب العالمین پرٛژھِ چٲنِس دِلس قیامت کہِ دۄہ۔ یِم ترٛٮ۪نوَے چھِ امانت۔ چشمن کٔرِو رٲچھ، کنن کٔرِو رٲچھ، بیٚیہِ کٔرِو پننِس دِلس رٲچھ۔ بیٚیہِ یِم باقٕے صلٲحیت تۄہہِ رۄبن چھِ دِژمٕژ، تِم صلٲحیت مہٕ کٔرِو ضایع، مہ کٔرِو پننہِ صلٲحیت ضایع۔ واریاہن لوٗکن ہس اللہ تعالیٰ ہن گونا گو صلٲحیت دِژمٕژ، ادٕ تِم لٔگۍ چرسس کُن، شرابس کُن، نشس کُن، سٲرٕے صلٲحیت تِہنٛز گٔے کیٛاہ؟ سۄ گٔے ختم۔ پنٕنۍ صلٲحیت مہٕ کٔرِو ضایع کینٛہہ۔ تُہۍ چھِو رۄبن قۭمتی بنٲومٕتۍ، تُہۍ چھِو رۄبن انمول بنٲومٕتۍ۔ پننٮ۪ن صلٲحیتن کٔرِو رٲچھ، پننٮ۪ن صلٲحیتن کٔرِو رٲچھ۔ یہِ چھُ امانت۔ ٲخری کرٕ بہٕ عرض، سُہ گوٚو حکوٗمتی انتظام۔ یعنی اگر کانٛہہ شخص کُنہِ حکوٗمتی عہدس پٮ۪ٹھ چھُ، یہِ حکوٗمتی عہدٕ تہِ چھُ أمۍ سٕنٛدِ خٲطرٕ امانت۔ أمِس پزِ پننِس عہدس رٲچھ۔ لۄکُٹ مۄکُٹ کانٛہہ افسر چھُ آسان مُختٔلِف محکمن منٛز، ریونیو چھُ، ہارٹیکلچر، ایگریکلچر، پولیس یا بدل کانٛہہ ڈپارٹمنٹ چھُ، بدل کانٛہہ محکمہٕ چھُ۔ لۄکُٹ لۄکُٹ آفیسر چھُ آسان، ییٚتہِ چھُ بجلی انسپیکٹر آسان یا واٹر ورکسُک، یتھ أسۍ جل شکتی وۄنۍ نوٚو ناو دیُتُکھ، امیُک کانٛہہ لۄکُٹ مُلٲزِم چھُ آسان، لاین مین چھُ آسان۔ یہِ چھُ أمِس حکوٗمتی عہدٕ، أمِس پزِ پننِس عہدس رٲچھ کرٕنۍ۔ أمِس پزِ پننِس عہدس رٲچھ، أمِس پزِ نہٕ غلط فٲیدٕ اتھ تُلُن۔ ییٚتہِ چھِ واریاہ تِم، یِم بجلی اندر چھِ، یعنی PDD محکمس اندر چھِ، تِم چھِ پننٮ۪ن عہدن سۭتۍ زیادتی کران۔ یِم آبہٕ محکمس منٛز چھِ، تِم تہِ چھِ پننٮ۪ن عہدن سۭتۍ زیادتی کران۔ غریٖبن ژٔٹِکھ کنیکشن، اور یُس گامُک خۄجہِ چھُ، أمِس دِوان ہوٚتھۍ لاینہِ پٮ۪ٹھ کنیکشن، دَپان چھُس، "اَتھ چھُے آب بَڑٕ ٹھیٖک ٹھاک، ژٕ دِ رۄپیَس 5000، چون کنیکشن لوٚگ۔" ہُمِس دَپان، "ژٕ پَکناو میٖٹر وَرٲیی، پَرواے چھُنہٕ کینٛہہ، رٮ۪تھ نیرِ، مگر رٮ۪تۍ گژھِ 500 یُن میٲنِس چَندَس منٛز۔" یہِ حکوٗمتی عہدٕ چھُے ژےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ امانت، ییٚلہِ اَتھ منٛز خیانت کَرٮ۪کھ، اللہ تعالیٰ پرٛژھِ اَتھ پٮ۪ٹھ۔ اور یاد تھٲیِو امانت دٲری ہٕنٛدۍ کینٛہہ واقعات۔ نمبر 1، رسول کریمو فرمو صلی اللہ علیہ وسلم، فرمو، شخصن کُن مکان، شخصن کُن مکان، یہِ ہیوٚت بیٚیہِ۔ پیغمبر صلی اللہ علیہ وسلم فرماوان، ییٚمۍ یہِ ہیوٚت، ییٚلہِ یہِ مکانس منٛز منتقل گوٚو، أمِس درٛاو اَکہِ کمرٕ منٛز خزانہٕ۔ أمۍ اوس مکان ہیوٚتمُت، کمرٕ منٛز درٛاو خزانہٕ۔ وٕچھِو امانت دٲری۔ أمۍ اوٚن سُہ نفر واپس بُلٲوِتھ، ییٚمِس مکان مٔلۍ اوسُکھ۔ دوٚپنَس، ہے، اللہ تعالیٰ ہن کھوٗلُے چون مقدر، چمکووُے اللہ تعالیٰ ہن۔ مےٚ ہیوٚتُے ژےٚ مکان، ییٚتہِ درٛاوُے اَکہِ کمرٕ منٛز خزانہٕ۔ رَٹ سا، یہِ گوٚو چون خزانہٕ۔ مےٚ ہیوٚتُے ژےٚ مکان مٔلۍ، خزانہٕ ہیوٚت مےٚ یہِ مٔلۍ۔ سُہ اوس تورٕ کٕنن وول تہِ امانت دار۔ دوٚپنَس، مےٚ کُنُے ژےٚ مکان سٲری چیٖز ہٮ۪تھ، مکان تہِ چون، خزانہٕ تہِ چون۔ ہُہ چھُنہٕ مانان یورٕ، یہِ چھُنہٕ مانان یورٕ۔ فٲصلہٕ پیوٚو أکِس زِٹھِس پٮ۪ٹھ۔ تٔمۍ دوٚپُکھ، بٲے وَن، وَن سا ژےٚ کیٛاہ بَچہِ؟ دوٚپنَس، مےٚ حظ لٔڑکہٕ۔ وَن سا ژےٚ کیٛاہ بَچہِ؟ دوٚپنَس، مےٚ حظ کوٗر۔ دوٚپنَس، گٔژھِو تِمَن کٔرِو پانہٕ ؤنۍ رِشتہٕ۔ یُس یہِ مال چھُ، سُہ کٔرِو تٔتھۍ پٮ۪ٹھ خرٕچ، باقٕے یہِ بَچوٕ، سُہ کٔرِو سورُے، سُہ کٔرِو صدقہٕ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز۔ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز۔ عبداللہ ابن مبارک رحمۃ اللہ علیہ چھِ اَکہِ دۄہ أکِس جایہِ آسان۔ أمِس پٮ۪وان اَکہِ دۄہ قلم ضروٗرت، قلم۔ یہِ گژھان أکِس ہٮ۪وان پٔہرَس کھنٛڈَس قلم، پَتہٕ روزان یہِ قلم چَندَس منٛزٕے، گوٚو مشرف۔ عبداللہ ابن مبارک کران، یہِ گژھان بیٚیِس شہرَس منٛز اَمہِ پَتہٕ نقلِ مکٲنی کٔرِتھ۔ کوٗتاہ دوٗر؟ لگ بگ قریباً قریباً 1900 کلومیٹر دوٗر۔ ییٚلہِ تور واتان، 1800 تہٕ کۭتۍ تام کلومیٹر، أمِس پٮ۪وان یاد، مےٚ چھُ فلٲنۍ شہرس منٛز أکِس شخصس قلم ہیوٚتمُت، سُہ قلم چھُ مے اَتھِ۔ یہِ چھُ اَمے ساتہٕ واپس کران سفر، 1800 کلومیٹر ژٹان یہِ قلم أمِس واپس لوٹاونہٕ خٲطرٕ۔ یہِ قلم واپس لوٹاونہٕ خٲطرٕ۔ أسۍ چھِ منٛزٕ گاڑیو منٛزٕے ووٹ دِوان، کلینر گوٚژھ نہٕ اَسہِ کِراے منٛگُن۔ کِتھ پٲٹھۍ بچو أسۍ؟ ہوٹلس منٛز کھٮ۪وان بتہٕ منٛزٕ، یوٚتام سُہ بِچور باقین سۭتۍ حساب آسان کران، یہِ ژھٕنان ووٹ، دپان، "میٛٲنی زڑا درٛایس آز۔ آز کوٚر مےٚ دۄہ کھۄتہٕ آز بوٚٹھ۔ فِکرِ تور مےٚ، لورِ پٮ۪ٹھ تور مےٚ سرف، سمجھی آوُس نہٕ، بتہٕ تہِ کھیوٚو مےٚ تہٕ ژوٚلسَس کپٲرۍ۔" أسۍ گٔے تِم نفر۔ ابراہیم بن ادہم، ٲخری کتھ۔ یہِ اوس أکِس باغس باغبان، ابراہیم بن ادہم رحمۃ اللہ۔ یہِ چھُ امام ذہبیَن سیر اعلام النبلاہس اندر اوٚنمُت۔ دَپان، اَکہِ دۄہ آو مٲلِک أمِس باغس منٛز چیک کرنہِ، یہِ کیٛاہ چھُ کران۔ ابراہیم بن ادہم وٕچھُن ڈیوٹی پٮ۪ٹھ کھڑا، ڈیوٹی پٮ۪ٹھ کھڑا۔ دوٚپنَس، "تَلہٕ سا دٲنہ اَن ژٔٹِتھ، بہٕ کھٮ۪مہٕ ہا دٲنہ اَکھ۔" ابراہیم بن ادہم رحمہ اللہ گوٚو، اوٚنُن دٲن اَکھ، دیُتُن مٲلِکَس۔ مٲلکن ییٚلہِ کھیوٚو، یہِ اوس بڑٕ ژوٚک دٲن، بے مزٕ دٲن، بے ذائقہٕ دٲن، أمۍ ژھُن دٲرِتھ۔ دوٚپنَس، "ییٖتۍ ؤری گٔیی ژےٚ یَتھ میٲنِس باغس باغبٲنی کران، وُنہِ چھے نہٕ ژےٚ پتہ کُس دٲن چھُ مزٕدار تہٕ کُس دٲن چھُ بے ذائقہٕ۔ ژےٚ اوٚنُتھ بے ذائقہٕ دٲن۔" ابراہیم بن ادہمن دوٚپنَس، "مےٚ کتھ چھُکھ خطا کھالان؟ مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، ییٖتیٛاہ ؤری گٔے مےٚ ییٚتہِ، مگر مےٚ چھُنہٕ چانہِ باغُک اکھ دٲن تہِ کھیوٚمُت وُنیُک تام۔ مےٚ چھُنہٕ کٕہٕنۍ دٲن، کُنے دٲنَس مَزٕ وٕچھمُت۔ ژےٚ دٲن کٕم کھٹہٕ چھی، بے ذائقہٕ چھی یا مَزٕدار چھی، مےٚ چھَنہٕ پَتہ۔ بہٕ چھُس امانت دار ییٚتہِ۔ میٛٲنۍ کٲم چھِ صرف کیٛاہ کَرٕنۍ؟ ڈیوٹی۔ اگر مٲلِک ییٚتہِ فیکٹری پٮ۪ٹھ نٮ۪بر نیرِ تہٕ موٚزوٗرَن تام تھایہِ، شامَن آسہِ سٲرٕے فیکٹری کٕنٕنۍ، تِمو آسن مِشیٖن پُرزٕ پُرزٕ تَپٲری ژھٕنمٕتۍ۔ یہِ چھُ سون حال۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.